نوٗنٕے یوت چھَکُن۔ نوٗنٕے یوت چھَکُن وٕنکٮ۪س۔ ژےٚ چھُے پتہ اَتھ کیٛاہ چھُ؟ کیٛاہ وَنان؟ ہے، ژےٚ چھُے پتہ میٛانہِ وَسنہٕ؟ دَپان، ہے، ژھۄپہٕ سا کٔرِتھ۔ دَپان، بہٕ چھَس کاجل، کیٛاہ چھَس؟ کاجل۔ ژےٚ چھُے پتہ میون اجے کُس چھُ؟ کَلَس کُس؟ یہِ گوٚو میون اجے دیوگن 314۔ رٔچھِتھ تیٚلہِ، رٔچھِتھ۔ آ، گوٚو اَصٕل۔ لولہٕ وولہٕ ٲسۍ۔ نہ، یِم چھِ پۄختہٕ زٕ۔ شاباش۔ دَپان کھیل بَچہِ، یِم چھِ پۄختہٕ۔ یہِ چھِ ریڈَس کٔڑِتھ یہِ۔ ژےٚ چھُے پتہ بہٕ کٕہٕنٛز چھَس؟ اچھا۔ بہٕ گٔیَس تٔمِس چھوٹہٕ صٲب۔ آ، تیٚلے گوٚو اَصٕل۔ یہِ گوٚو میون چھوٹہٕ لال۔ ہٲے صٲب۔ آ۔ پتہٕ کیٛاہ سا ووٚنُس؟ اچھا۔ مایکہِ کیٛاہ دٔلیٖل؟ ہاں؟ ہے، نبلہِ۔